دپان پننِس بابس علی علیہ السلامس نِش کیٛاہ حض ٲسۍ کران؟ تِم کیٛاہ ٲسۍ کران، کیٛاہ ٲسۍ وَنان؟ وۄنۍ حض چھُکھ ژٕ۔ وۄنۍ چھُ تاوٕ یہِ۔ آو نہٕ کٲنٛسہِ بَدل بَلاے، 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 بَلاے۔ وۄنۍ چھُ تاوٕ یہِ۔ امام حسین منگان تریش، اما یِم ظٲلِم کیٛاہ ٲسۍ کران؟ تورٕ ٲسۍ صبر، بس یِم زٕ مِصرٕ وَنہٕ۔ تُہۍ پیٚیِو اَکہِ لَٹہِ پَتھر، یہِ باب حُسینی درٛاو اَکہِ لَٹہِ۔ ییٚلہِ مُصیٖبت آو، ییٚلہِ مُصیٖبت آو یہِ باب حُسینَس، وۄنۍ دِژہَس پام۔ دوٚپُس، "از کَتہِ چھُ سُہ مٲلِکِ آبِ شیرِ خۄدا، تٔسۍ کور چھُو منٛگان؟" ہے، عزادارو، یِم تہِ ٲسۍ وَدناوان، یِم تہِ ٲسۍ حضرت زہرا سٕنٛدٮ۪ن دوستدارن راتھ دۄہ وَدناوان۔ کیازِ یِمو چھُ پنٕنۍ زندگی امام حسینس دٲیرس منٛز تھٲومٕژ۔ اما کۭتیاہ آیہِ شوکت ودن وٲلۍ۔ اما ییٚلہِ امام حسین درٛاو، ییٚلہِ امام حسین درٛاو، دپان پتہٕ پتہٕ درٛایس جناب زینب، پتہٕ پتہٕ درٛایس جناب زینب۔ یقین چھُم یُس ییٚتٮ۪ن سُہ تُلہِ نرِ جناب زینبہِ ناو۔ حضرت زینبن دیُت آلو، ودناس ہوو کوے۔ وأشهد أن محمدا عبده ورسوله. لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده.